جمال الوجود بذكر الإله، وتصفو الحياة بنور هدى، وتطرب نفس له. إنا نحن نزلنا الذكر وإنا له لحافظون. وقال النبي صلى الله عليه وسلم: خيركم من تعلم القرآن وعلمه، أو كما قال عليه الصلاة والتسليم. صدق الله العظيم. سبق اوس چلان چونکہ متواتر پٔتمیو واریاہو رکوع پٮ۪ٹھ کہ بنی اسرائیلس ہسا اوس انکار کیو بڑیو وجہو منٛز، یعنی یُس تِم نبوت اور اسلامٕکۍ انکار ٲسۍ کران ٲسۍ، حضرت رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدِ ذاتُک تہٕ تِہنٛدِ شریعتُک انکار ٲسۍ کران، تتھ اوس نہٕ کانٛہہ خاص وجہ کینٛہہ، بلکہ اکھ اخص الخاص وجہ اوس تتھ یہِ کہ تِمن منٛز اوس تعصب تہٕ حسد گوٚمُت جمع۔ اتھ تناظرس منٛز کریٛاو مےٚ عرض یہِ کہ ییٚلہِ انسان حسدٕچ بٮ۪مارِ منٛز مبتلا چھُ سپدان، پتہٕ چھُ سُہ حق زاننہٕ باوجود تہِ، مطلب سٲنِس دورس معاشرس منٛز تہِ، حق چھُ سُہ زانان آسان، یہِ چھُس پتہ آسان حق چھُ یی، اس کے باوجود چھُ سُہ حق ماننہٕ خٲطرٕ انکار کران، ماننس پٮ۪ٹھ انکار کران۔ لہذا زاننُے یوت چھُنہٕ کٲفی کِہیٖنۍ، بلکہ اصل چیٖز چھُ کانٛہہ چیٖز تسلیٖم کرُن۔ جان کر کسی چیز کو تسلیم کرنا اور اس کو مان کر چلنا، یہی شریعت کے یہاں مطلوب اور انسان سے مدعا ہے، مقصد ہے۔ تو خیر، بالکل اخیر چن آیاتن منٛز، یِمن آیاتن منٛز، یِمن رکوعاتن منٛز تذکر یہِ اوس کہ بنی اسرائیلٕکۍ انکارُک اکھ وجہ ہسا اوس تِہُنٛد تعصب تہٕ عناد۔ تِمویو منٛز وٲژ اکھ ایکسٹریم حد، وٲژ یہِ کہ تِم لٔگۍ وۄنۍ وننہِ، توٚتام ہسا گژھیو نہٕ تۄہہِ رٲضۍ، وۄنۍ لٔگۍ تِم وننہِ ایمان والٮ۪ن کُن، توٚتام چھنہٕ تۄہہِ نِش رٲضۍ خۄدا کِہیٖنۍ، تۄہہِ گژھیو نہٕ توٚتام خۄدا تعالیٰ رٲضۍ کِہیٖنۍ، یوٚتام نہٕ تُہۍ قبوٗل کٔرِو، یوٚتام نہٕ تُہۍ ایکسپٹ کٔرِو، یوٚتام نہٕ تُہۍ فالو کٔرِو کتھ یہودیتس یا نصرانیتس۔ یعنی حد وٲژ یہِ، اکھ ٲس تِمن یہِ پتہ کہ دُنیاہس منٛز ییٚلہِ آو سرکار دو عالم صلی اللہ علیہ وسلمن ہٕنٛز نبوت، اسلام ییٚلہِ آو، امہِ پتہٕ نسا چھنہٕ کٕہٕنۍ تہِ دیٖن، کٕہٕنۍ تہِ شریعت معتبر من حیث الاتباع کینٛہہ۔ اتباع کرنٕکۍ اعتبار کٕہٕنۍ تہِ شریعت چھنہٕ قٲبلِ اتباع وۄنۍ کینٛہہ۔ تمام شریعت، تمام شرائع، تمام چیٖز سپٕدۍ منسوخ۔ یہِ ٲس تِمن پتہ، مگر حسد تہٕ کینہٕ، بغض تہٕ عناد واتنوو تِمن اتھ ڈگری پٮ۪ٹھ، یوٗتاہ وٲژ تِمن وۄنۍ حد، اب یہ حد یہاں تک پہنچ گئی کہ وہ اب مسلمانوں سے براہ راست کلیئر یہ کہنے لگے کہ تب تک آپ کی قبولیت، آپ کی مقبولیت ہو ہی نہیں سکتی ہے، آپ سے اللہ راضی ہو ہی نہیں سکتے ہیں، جب تک کہ آپ یہودیت یا نصرانیت کو قبول نہ کرو گے۔ قبول ہی کیا، بلکہ اس کو فالو نہیں کرو گے، اتباع نہیں کرو گے۔ یِہے چھِ آیت اخیرس پٮ۪ٹھ تِمنٕے آیاتن ہُنٛد یُس کنکلوجن چھِ، تِہنٛدِ تِم عنادُک، تِہنٛدِ تِم نہٕ ماننُک۔ تو قرآن پاک ارشاد چھِ، "ولن ترضى عنك اليهود ولا النصارى حتى تتبع ملتهم قل إن هدى الله هو الهدى ولئن اتبعت أهواءهم بعد الذي جاءك من العلم ما لك من الله من ولي ولا نصير۔" محال چھِ، کانٛہہ چیٖز چھُ آسان ناممکن، لیکن کُنہِ چیٖزس چھُ ونان شریعتس اصطلاحن منٛز محال۔ محال گوٚو یُس نہٕ قطعی تہِ ممکن ہیٚکہِ ٲسِتھ کِہیٖنۍ، قطعی تہِ ممکن ہیٚکہِ ٲسِتھ کِہیٖنۍ۔ مثلاً کہ اللہ کے یہاں نبی کا لانا، نبی کا لانا قدرت کے یہاں، قدرت اعتبار سے، یہ تو قدرت کے اعتبار سے مشکل نہیں ہے، مگر محال ہے۔ محال اس اعتبار سے ہے کیونکہ شریعتُک ضٲبطہٕ چھُ، قرآنُک تہٕ حدیثُک ضٲبطہٕ چھُ، رسول اللہ صلی اللہ علیہ وسلم چھُ ٲخری نبی۔ یِتھے پٲٹھۍ دُنیاہَس منٛز ٲسِتھ بے شُمار، مگر یہِ چھُ نامُمکِنٕے یوت نہٕ، بلکہِ محال۔ کیٛاہ؟ کہِ خداے سٕنٛدِس طاقتس مُشابہ برابر ہیٚکہِ کانٛہہ طاقت ٲسِتھ۔ أسۍ چھِ وَنان محال۔ محالٕچ تہٕ نامُمکِنٕچ چھِ ڈیفینیشنس منٛز ذرا فرق یی کہِ محال چھِ وَنان تَتھ چیٖزس یُس کُنہِ تہِ دورس منٛز، کُنہِ تہِ ٹایمہٕ، کُنہِ تہِ حالاتن منٛز ہیٚکہِ نہٕ مُمکِنٕے بٔنِتھ کِہیٖنۍ۔ اور نامُمکِنٕکۍ چھِ آسان اِمکان کہ کبھی کبھی، کبھی ہو ہی سکتا ہے، ہو بھی سکتا ہے۔ قرآن پاکن ووٚن سُے محال، کہِ تُہۍ اگر اتباع کٔرِو، پس اگر تۄہہِ کٔرِو اتباع، یعنی یہِ چھُ مُسلمانن کُن، رسول اللہ صلی اللہ علیہ وسلمن کُن، اگر ہسا تۄہہِ کٔرِو تِہنٛزن تِمن ملتن ہٕنٛز اتباع، تۄہہِ کٔرِو تِہنٛدِ شریعتٕچ، تِہنٛدِ دیٖنٕچ اتباع، پس اگر کٔرِو، یہِ چھُنہٕ مُمکِن تۄہہِ نِش کینٛہہ، یہِ چھُ محال، تُہۍ کٔرِو نہٕ۔ لیکن اگر حظ تۄہہِ کٔرِو، اور اگر مُسلمانو کٔرٕکھ اتباع تِہنٛدِ شریعتٕچ، یہ تو ممکن ہے، کیونکہ لوگ تو کرتے ہیں۔ مغربیتٕچ، یہودیت فالو کرُن، یہِ چھُ ہر چیٖزس منٛز، لباس میں، کھانے میں، پینے میں، اٹھنے میں، جاگنے سونے میں، ہر چیٖزس منٛز چھُ وٕنکیٚنس قوم تہٕ ملت پیغمبر کے علاوہ، پیغمبر علیہ الصلوۃ والسلام کی ذات اور صفات کو چھوڑ کر، اس عظیم شریعت کی اتباع کو چھوڑ کر، اس کو چھوڑتے ہوئے لوگ تو مغربیت اور یورپیت کو اپنا اثاثہ سمجھتے ہیں، بلکہ فخر محسوس کرتے ہیں۔ اگر کٲنٛسہِ ہُنٛد بچہ، اگر کٲنٛسہِ ہُنٛد، معاف کر لینا مجھے، جس کا بچہ انگریزی بولتا ہے تو باپ فخر سے بات کرتا ہے، جس کا بچہ ہندی بولتا ہے، باپ فخر سے بات کرتا ہے اور سر اوپر کر کے، ہاں، اپنی ناک کو اوپر کر کے بات کرتا ہے۔ مجلس میں فخر محسوس کرتے ہیں، پرائڈ محسوس کران۔ کس متعلق؟ پننس أمِس اولادس متعلق۔ شاید کبھی یہ اس نے محسوس کیا ہو کہ میٲنِس بچس چھِ قرآن پاکٕکۍ 10 سوٗرٕ یاد۔ اتھ پٮ۪ٹھ چھا کُنہِ دۄہ فخر کوٚرمُت؟ اچھا، دوٚیِم چیٖز، یۄس زبانہِ عربی تگہِ بولٕنۍ، صاف صریح حدیث ہے۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، عربیس سۭتۍ کٔرِو محبت۔ کیٛاہ؟ عربیس سۭتۍ کٔرِو محبت۔ Because of three reasons. ترٛےٚ وجہ چھِ، بُنیٲدی خاص وجہ۔ فرمووُکھ، اکھ وجہ ہسا چھِ انا العرب، بہٕ چھُس عربی۔ دوٚیِم، قرآن چھِ عربی، قرآن چھِ عربی۔ ترٛیٚیِم، لسان الجنت عربی، جنتین ہٕنٛز زبان کیٛاہ چھِ؟ عربی۔ یہ بحث الگ ہے، یُس جنتی آسہِ، تس بولنایہِ خدا تتہِ تی، یہِ چھُنہٕ مسلہٕ۔ مسلہٕ چھُ یہِ کہ کیا اس دنیا میں رہتے ہوئے چھا أسۍ یوکُن، یعنی مغربیت، یُس شریعت تہٕ دینیاتس خلاف تہِ چھُ واریاہن جاین، بلکہ بیشتر جاین، تتھ سۭتۍ چھا محبت ایمان والٮ۪ن وۄنۍ آز، کِنہٕ تِمن چھُ محبت کُنہِ وِزِ دیٖن تہٕ شریعتس سۭتۍ، رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدِس کُنہِ چیٖزس سۭتۍ؟ یُس بچہِ انگریزی پٲٹھۍ پنُن تعارف چھُ کرناوان، پنٕنۍ انٹروڈکشن چھُ کران پریرِ پٮ۪ٹھ، چیئرمین سے لے کر پیان تک سب تالیاں بجاتے ہیں، لیکن کبھی اگر کسی نے سورہ فلق اور سورہ ناس درست بھی نہیں پڑھا، توتہِ چھِ تِمن نس کھسان، یہِ چھُ پنُن شاید ٹائم ویسٹ کران۔ اسی لیے چھُ ذہنس منٛز یہِ تھاوُن، یہِ آیت چھِ، گو کہ امیُک مقابل اوس رسول اللہ صلی اللہ علیہ وسلم ٲس یِوان ذات، تِہنٛدِس ذاتس اوس خطاب یِوان کرنہٕ۔ مگر ییٚلہِ أسۍ وٕچھو اتباع ہواہن ہٕنٛز، تمناہن، خواہشاتن ہٕنٛز، آج امت نام لیوا تو ضرور وہ پیغمبر علیہ الصلوۃ والسلام کی ہے، لیکن فیشن اور سٹائل اور دوسرے طریقے اور رسم و رواج، وہ ان تمام میں یہودیت اور نصرانیت کو بالکل فالو کرتی ہے، بلکہ ان سے بھی ایک قدم آگے۔ اور اس میں وہ کیا کہتے ہیں؟ فخر محسوس کرتے ہیں۔ تم وقت چھُ عذاب یُن حق۔ تم وقت کیا چھُ آسان؟ عذاب یُن، یہِ چھُ تھاوُن یاد۔ یہ یاد رکھو، جب پیغمبر سے یہ خطاب ہے کہ تمن ہٕنٛز اتباع، حالانکہ نبیَس چھُنہٕ، العیاذ باللہ، العیاذ باللہ، العیاذ باللہ، العیاذ باللہ، چھُنہٕ تتہِ ممکنٕے۔ تیٚلہِ چھُ یہِ خدشہٕ، یہِ اندیشہٕ بٲیِتھ مےٚ تہٕ تۄہہِ خٲطرٕ۔ اللہ تعالیٰ کٔرِن اَسہِ ہدایت اور صحیح شریعت، صحیح ہدایتس پٮ۪ٹھ واتنٲیِن، تتھ طریٖقس پٮ۪ٹھ دِیِن پکنُک توفیق، یتھ منٛز رٲضۍ گژھِ خۄدا، بیٚیہِ گژھِ رٲضۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ دنیا والے راضی ہو جائیں نہ ہو جائیں، دنیا والے آپ کو ممکن ہے اس معاملے میں بیکورڈ کہیں گے، کوئی بات نہیں ہے، کوئی بات نہیں ہے۔ یہ تو چند روزہ زندگی ہے، 50 سے لے کر 100 سال، 100 سے لے کر 150 سال، مۄکلیا 150 ؤری تہِ زن کٔرۍ کٲنٛسہِ، لیکن اس کے بعد والی جو زندگی ہے وہ ابدی زندگی ہے، اس میں کبھی فنا ہے نہیں، اس میں بقا ہی بقا ہے۔ وہاں تو منازل ہی منازل ہے، وہاں تو ابتدا ہوتی ہے قبر کے منزل سے، وہاں تو ابتدا ہو جائے گی برزخ سے، وہاں پھر نہ معلوم کتنے ہی منازل آئیں گے۔ اگر یہ بندہ ایمان والا دنیا میں کامیاب زندگی، اس مختصر سی زندگی کو اس نے اگر کامیاب بنایا ہے تو وہ کامیاب۔ اور اگر اس دنیا میں زندگی کو، دنیاوی زندگی کو عیش و عشرت میں تو اس نے گزارا، لیکن کامیاب نہیں بنایا اخروی اعتبار سے، تو اس معمولی سی زندگی کو اس نے مزے سے گو کہ گزارا ہو، ویسے یہ تو ممکن ہی نہیں ہے۔ یُس ایمان وول آسہِ اور بے دین آسہِ، اس کو کبھی سکون اور قرار نہیں ملتا ہے۔ یہ یاد رکھو، بے دینی میں کبھی سکون نہیں ہے، واللہ، بے دینی میں سکون نہیں ہے۔ آپ محسوس کر لو، جن گھرانوں میں، ہاں، انکم تو بہت ہوگی لیکن حلال کی نہیں ہوگی، حرام کی ہوگی، واللہ العظیم ان گھروں میں برکت تو پہلے سمجھنی ہی مشکل ہے ان کے لیے، لیکن دوسری بات یہ کہ ان میں کوئی چین اور قرار نہیں ہوتا ہے، امن نہیں ہوتا ہے۔ اس کے مقابلے میں جن گھرانوں کی انکم اور آمدنی بہت کم ہو، مگر دین کے ساتھ ان کا واسطہ ہو، یعنی حلال سے کمایا ہو۔ اور حدیث منٛز چھُ رسول اللہ صلی اللہ علیہ وسلم فرمو، ایمان والے کے لیے ایک سوال یہ بھی ہوگا قیامت میں، مال جو ہے کمایا کہاں سے اور خرچ کہاں کیا؟ جب کمائی اس کی ناجائز ہو، ہاں، کمائی آسہِ أمۍ سٕنٛز حرامس پٮ۪ٹھ، غلطس پٮ۪ٹھ، رشوتس پٮ۪ٹھ، ناجائز امورن پٮ۪ٹھ، تو وہ، کیا نام اس کا، اچھے مصرف پر، اچھے ہیڈ میں خرچ کرنا، یہ تو مشکل ہی مشکل ہے۔ سُہ کٔرۍتن خبر پتہٕ کتہِ خرچ۔ اس لیے بے دینوں کے وہاں تو قرار اور امن تو ہو ہی نہیں سکتا ہے۔ یہاں یہ کہنا ہے کہ گھر کی، نبی صٲب اوس برونٛہہ کنہِ مخاطب، پس چھُ یہِ مےٚ تہٕ تۄہہِ خٲطرٕ اصل یہِ خدشہٕ ظٲہِر کٔرِتھ، یہِ کہ نہیں بھائی، ان کی اتباع نہیں کرو۔ دو جہاں کی کامیابی گر تجھے درکار ہے، اس کا دامن تھام لو جس کا محمد نام ہے۔ محمد صلی اللہ علیہ وسلم کی شریعت میں ایمان والے کے لیے کیا ہے؟ امن اور عافیت ہے، مزہ ہے۔ تٔمِس باسہِ کرٛیوٗٹھ، مگر تٔتھی منٛز آسہِ میچھر، بُتھِ آسہِ میچھر میچھر تَتھ زندگی منٛز۔ تو فرمووُکھ، "ولن ترضى عنك اليهود ولا النصارى حتى تتبعهم۔" یہود و نصارہ کر گژھن تۄہہِ نِش رٲضۍ؟ یہود و نصارہ کر گژھنو تۄہہِ رٲضۍ؟ کر؟ فرمووُکھ، اور کبھی خوش نہ ہوں گے۔ Never. یِم گژھن نہٕ خۄش زٕہٕنۍ۔ یِم گژھن نہٕ خۄش۔ نہ یہودی اور نہ نصارہ۔ کر تام؟ حتى تتبع ملتهم، جب تک کہ آپ ان کے مذہب کے بالکل پیرو نہ ہو جائیں۔ یعنی یہِ چھُ یِوان شریعت اسلامیُک اکھ ضٲبطہٕ کہ یا ذہنس منٛز چھُ تھاوُن، یک رنگی چھُ بنُن۔ کیٛاہ چھُ بنُن؟ یک رنگی۔ یک رنگی معنی کیٛاہ گوٚو؟ ہم پیغمبر علیہ الصلوۃ والسلام کی شریعت کے پیروکار ہیں، لہذا ہمیں اسی کی اتباع کرنی ہے۔ نتہٕ چھُ نعوذ باللہ، نعوذ باللہ، اگر وۄنۍ ژٕ یژھان چھُکھ، اگر یہِ دُنیاہَس منٛز یژھِ ABCD، الف بے جیم دال، اگر یہِ یژھِ رٲضۍ گژھن مےٚ گژھٕنۍ کم؟ ہم تہِ، ہم تہِ، ہم تہِ۔ ہر ایک کو راضی کرنا میرے آپ کے بس میں نہیں۔ فرما، ہر ایک کو راضی کرنے والا عموماً منافق ہوتا ہے۔ کیا ہوتا ہے؟ منافق۔ ہر ایک کو راضی کرنے والا عموماً کیا ہوتا ہے؟ منافق۔ اور مطلب معاشرے میں ہوگا کوئی اچھائی والا، اس کو راضی کرے گا، ٹھیک ہے، یہ اچھائی والا ہے، ٹھیک۔ لیکن معاشرے میں کوئی ہوگا جو بالکل ایولز والا ہوگا، کرمنل آسہِ، کرمنل، ٹھیک ہے، سوسائٹی ہُنٛد آسہِ سُہ تہِ فرد، مگر بہٕ چھُس یژھان یہِ گژھِ مےٚ گژھُن خۄش۔ کیٛاہ گژھِ گژھُن؟ تو اس کا مطلب ہے مجھے اپنا لبادہ پھر نکالنا ہے نا، جو میری خوشی والے کو، میون یُس رُت آسہِ، رُت، رُت کر گژھِ مےٚ خۄش، ولی خدا کر گژھم خۄش؟ ییٚلہِ بہٕ ولی خدایس ہِش کٲم کرٕ، ٹھیٖک؟ اور کرمنل کر گژھِ مےٚ نِش خۄش؟ ییٚلہِ بہٕ تٔمۍ سٕنٛز ہِش کٲم کرٕ یا تٔمۍ سٕنٛز کامہِ ہُنٛد کمپنسیٹِو بنہٕ، نزدیٖکی کرٕ تٔمۍ سٕنٛز منٛز کیٛاہ اختیار، بہٕ کرٕ تٔمِس سۭتۍ کیٛاہ؟ کمپرومائز۔ اس کا مطلب کیا ہوا؟ تو دو رنگی بن گیا نا، منافق ہوا نا۔ منافق کس چھِ ونان؟ منافق چھِ ونان جو ظاہر میں کچھ ہو، باطن میں کچھ ہو۔ ظاہر جو کریں گے ایمان اور باطن میں ہو اس کا نفاق، حسد، کینہ، یعنی تعصب، جو ایمان کے منافی چیزیں ہیں۔ تو بہرحال قرآن پاکن ووٚن، ہرگز یہ تم سے راضی نہیں ہو جائیں گے۔ لن ترضیٰ، لن، لن، لن۔ لن جب فعل مضارع پر داخل ہوتا ہے تو مستقبل میں تاکید کے معنی بھی اختیار کرتا ہے۔ لن، لن نؤمن حتیٰ نری اللہ۔ تو لن فعل مستقبل پر داخل ہوتا ہے، یعنی اس مضارع پر داخل ہو کر اس میں تاکید کے معنی بھی ظاہر کرتا ہے۔ ہرگز، ہرگز یہ آپ سے خوش نہیں ہو جائیں گے، راضی نہیں، جب تک کہ خدا نخواستہ چھُ ترجمہٕ کوٚرمُت۔ تمی موٗجوٗب چھُ مخاطب چھُ حضور علیہ الصلوۃ والسلام۔ فرمووُکھ، حضرت تھانوی علیہ رحمہ چھُ کوٚرمُت ترجمہٕ، خدا نخواستہ۔ اسی لیے میں نے کہا، ہرگز یہ ممکن ہی نہیں ہے، نہ، یہ پاسبل ہی نہیں تھا۔ لیکن یہِ چھُ اصلی آسان خدشہٕ ظٲہِر کرُن بُتھِ، اُمتس یِوان سبق دِنہٕ کہ تُہۍ ہا روٗزِو یِمو چیٖزو نِش باور۔ ییٚلہِ اَسہِ نبی اَتھ چیٖزس نِش کوٚر کیٛاہ ایویر، پٲغمبر صٲبس تہٕ اَسہِ یہِ چیٖز تٲکیٖد کٔرِتھ کہ تۄہہِ نِش گژھن نہٕ رٲضۍ، یوٚتام نہٕ تُہۍ اِہِنٛدِ مِلتٕچ، تُہۍ اِہِنٛدِ شریعتٕچ، تُہۍ اِہِنٛدٮ۪ن طریٖقن ہٕنٛز کیٛاہ کٔرِو؟ کٲمِل اتباع۔ قل، یا رسول اللہ صلی اللہ علیہ وسلم، کہہ دیجئے، ان ھدی اللہ ھو الھدیٰ۔ آپ صاف کہہ دیجئے کہ بھائی، حقیقت میں تو ہدایت کا وہی راستہ ہے جس کو خدا تعالیٰ نے بتلایا ہے۔ تُہۍ ؤنِو یہوٗد و نصارن، تُہۍ ؤنِو یِمن، دٔپِو، گوٚو یارو، تُہۍ کیٛاہ وَنان، رٲضۍ گژھو نہٕ، کیٛاہ تام تُہۍ گٔژھِو نہٕ اَسہِ رٲضۍ کِہیٖنۍ۔ تِکیٛازِ یِم ٲسۍ حض وَنان، کونوا ھوداً او نصاریٰ، سُے چھُ وَنان قرآن، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ ؤنِو یِمن، دٔپِوُکھ کہِ ہدایت ہسا چھِ سُے، رٕژر چھِ سُے، یتھ رُت ووٚن کٔمۍ؟ حضرت اللہ جل مجدہ۔ قل ان ھدی اللہ، یقیناً چھِ ہدایت سُے، یقیناً چھِ رہنمٲیی سُے، ھو الھدیٰ، یتھ خداین ووٚن ہدایت، یتھ خدا کیٛاہ وَنہِ؟ ہدایتٕچ وتھ چھِ۔ لہذا ولئن اتبعت بعض الذی جاءک من العلم ما لک من اللہ من ولی ولا نصیر۔ دوٚیِم چیٖز تہِ تھٲیِو یاد، ولئن، اور اگر، اتبعت، تُہۍ کٔرِو اتباع، ٹھیٖک، اہواءہم، یِمن ہٕنٛدٮ۪ن خواہشاتن ہٕنٛز، اگر آپ اتباع کرنے لگیں گے ان کے غلط خیالات کی۔ اہوا ووٚنُکھ اتھ، اہوا۔ ہواہُک جمع چھُ معنی یہِ غلط خواہشات۔ کتھ چھا یِوان سمجھ؟ ہوا و حرص چھُنہٕ ونان، ہوا و حرص، تِم تمنا یِم جٲیز آسن نہٕ کِہیٖنۍ، یِم شریعتس منٲفی آسن، یِم شریعتس اینٹی آسن، تِمنٕے چھِ ونان تمنا۔ اسی لیے چھِ لغتاً چھِ اتھ ترجمہٕ عام تہِ۔ مثلاً، حضرت رسول اللہ صلی اللہ علیہ وسلم ہُنٛد اکھ حدیث پاک چھُ۔ جناب نبی اکرم صلی اللہ علیہ وسلم فرمو، لا یؤمن احدکم، تۄہہِ منٛز چھَنہٕ توٚتام ایمان وٲلۍ، ایمانِ کٲمِل تۄہہِ منٛز کٲنٛسہِ ہُنٛد، حتیٰ، یوٚتام نہٕ، لا یؤمن احدکم حتیٰ یکون ہواہ، یوٚتام نہٕ تٔمۍ سٕنٛدۍ خواہشاتِ نفسٲنی، حتیٰ یکون ہواہ تبعا لما جئت بہ، آسن تٔمۍ سٕنٛدۍ خواہشات تتھ دیٖنس تحت یُس دیٖن ہٲیِتھ آو، یُس دیٖن پیش کوٚر مےٚ، یعنی جناب محمد رسول اللہ۔ گوٚو ہوا، تمنا، آرزوئیں، خواہشات ییٚلہِ وۄتھن دِلس منٛز، یِمن ہُنٛد وۄتھُن چھُنہٕ مسلہٕ کینٛہہ، یِمن خیالات یُن چھُنہٕ مسلہٕ کینٛہہ، خیال کچھ بھی ہوگا آئے گا، لیکن اس کو پیش کرنے کا اندازہ کیا ہوگا؟ توے چھنہٕ محض خیالس پٮ۪ٹھ گژھِ نہٕ گۄنہُک مسلہٕ، یہِ یاد تھاوُن، یوٚتام نہٕ تتھ عملی جامہٕ چھُ انسان۔ یِہوٚے چھُ خداے تعالیٰ سٕنٛز رحمت، یِہوٚے گٔے رحمتِ خداوندی۔ یعنی دل میں نہ معلوم کتنے خیالات آئیں گے۔ اگر تِمن ساروین خیالاتن پٮ۪ٹھ خدا صٲب گرفتٲری کرِ، تیٚلہِ چھِ فنا، تیٚلہِ چھِ فنا۔ لیکن اللہ تعالیٰ وہ نہیں کرتے ہیں۔ تیٚلہِ چلو بھائی، آیا خیال آو، خیال آو، آو۔ یہِ چھُ کیٛاہ؟ Railway station. نماز چھِ پران، نمازِ منٛز چھُ ریا نِش بچُن، نمازِ منٛز چھُ ریاس نِش بچُن۔ آو مےٚ خیال، کوٚرُم اللہ اکبر، آوُم خیال، یورٕ چھُ وٕچھان اکھ نفر، یورٕ چھُ وٕچھان بیٛاکھ نفر، یِم کیٛاہ دَپان آسَن، یہِ کِژھ نٮ۪ماز چھِ پَران۔ خیالات، یِمَن پٮ۪ٹھ اِنسِسٹ کَرُن، یِمَن پٮ۪ٹھ زور دیُن، یِمَن پٮ۪ٹھ غور تھاوُن۔ وَنان خیالات تو آئیں گے، آئیں گے، یورٕ کُس پَکان، یورٕ کُس پَکان۔ اَتھ اوس فرمان میون اُستاد اَتھ مِثالہِ منٛز، تِمَن پرُژھ، تِم ٲسۍ وَنان پنٛنِس اُستاد سُنٛد کہِ بھائی، ییٚلہِ حظ نٮ۪ماز چھِ پَران، اُستاد سُنٛد ٲسۍ تِم وَنان، ییٚلہِ حظ نٮ۪ماز چھِ پَران، پَتہٕ حظ چھِ یِوان خیالات کہِ نٮ۪مازِ منٛز یِوان خیالات، گَرِ کیٛاہ کَر، ہُتھ کیٛاہ کَر، دُکانَس کیٛاہ کَر، مالَس کیٛاہ کَر۔ تیٚلہِ ما چھِ نٮ۪ماز گژھان خراب؟ فرمووُکھ، نٮ۪ماز ما چھِ گژھان؟ تو تِمو فرمووُکھ مِثال اَکھ، فرمووُکھ، نہیں بھائی، یہِ چھِ یِژھٕے ہِش مِثال کہِ بازرَس منٛز چھِ اَکھ اِنسان ریڈِ پٮ۪ٹھ پَنُن مال کٕنان۔ ریڈِ پٮ۪ٹھ چھُ پَنُن مال سایڈَس منٛز، ریڈِ پٮ۪ٹھ مال کٕنان۔ أمۍ سُنٛد مال ہیٚکہِ ٲسِتھ ہارڈلی 1000، 2000، 10,000۔ آسہِ سایڈَس مال کٕنان۔ یورٕ یی کرور واجی ٹرک، یورٕ یی 2 کرورن ہٕنٛز گٲڑۍ، یورٕ یی 3 کرورن ہُنٛد جہاز، یورٕ یی خبر کیٛاہ کیٛاہ ٹرین۔ یہِ چھُ پننِس مالس کٕنان، یہِ چھُ پننِس مالس۔ أمِس پیٚیہِ نظر تہِ کتھ پٮ۪ٹھ؟ گاڑِ پٮ۪ٹھ۔ لیکن اس گاڑی پر نظر پڑنے سے اس کی تجارت تجارت ہی ہے، تجارت چلتی ہے۔ اتھ متعلق ونیا اکہِ دۄہ وسواس، مفتی قاضی عمران صٲبن فرمایا کہ وسواس ہسا ہٮ۪کن یِتھ، لیکن وسواسن پٮ۪ٹھ انسسٹ کرُن، ان پر ذرا دھیان دینا، وہ دھیان دینے کا مسئلہ ہے۔ سُہ چھُ چٲنِس کمانڈس منٛز۔ وہ یِن، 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 یِن۔ ییٖتن یِن، خبر کۭتیاہ یِن۔ لہذا یہاں فرما رہے ہیں، وَلَئِنِ اتَّبَعْتَ أَهْوَاءَهُمْ، اور اگر آپ اتباع کرنے لگیں ان کے غلط خیالات کا، تٔتھۍ ووٚن مےٚ کہ جناب نبی اکرم صلی اللہ علیہ وسلم فرموو، تُہۍ بٔنِو تیٚلہِ کٲمل ایمان وٲلۍ کہ یوٚتام تُہنٛدۍ یِم خیالات آسن، خواہشات آسن، یِم آسن پابند، یِم گژھن گژھٕنۍ پابند کتھ دیٖنس؟ یُس دیٖن ہوو محمد رسول اللہ۔ معلوم سپُد خیالات یِن، دوٚپُن، بہٕ بناو زبردست مسجد۔ آو خیال، یہِ چھِ نیک خیال، مگر اتھ خیالس چھُ بُتھِ مسلہٕ۔ دوٚپُن، یہِ مسجد بناو بہٕ، لُکھ گژھن ونٕنۍ مسجد بنٲوٕن۔ گوٚو اکھ وُلٹہٕ خیال۔ خیال آو، مگر بیٛاکھ گوٚو، خیال آوُس، بہٕ بناو زبردست مسجد، مگر سۭتۍ کوٚرُن اتھ خیالس تھوڑا سا کیٛاہ، اتھ کٔرٕن ویلڈنگ، اتھ کٔرٕن صحیح ٹریک اوٚنُن۔ دوٚپُن، مےٚ گژھِ رٲضۍ گژھُن خدا، بیٚیہِ گژھُم رٲضۍ گژھُن محمد رسول اللہ۔ کیوں؟ قرآن پاک چھُ ونان، انما یعمر مساجد اللہ من آمن باللہ۔ بہٕ تہِ گوٚژھُس أتھۍ زُمرس منٛز یُن۔ چلو، دُنیا وٲلۍ کیٛاہ ونن؟ کتھ آیہِ سمجھ؟ دوٚپُن، ہے، بہٕ کرٕ ہا آز صدقہٕ۔ یہِ نیک خیال، یہِ چھُنہٕ اصل خیالٕے۔ مگر دوٚپُن، ہے، گامہٕ وٲلۍ گژھن ونٕنۍ پٔزۍ پٲٹھۍ، فلٲنۍ موٗد تہِ، مگر صدقہٕ کیٛاہ اوس کران؟ بیٚیہِ دوٚپُن، نہ، صدقہٕ کر۔ دَپان، خیال آوُس یہِ کہِ صدقہٕ کرنُک حُکُم، صدقہٕ کرنُک بیان کوٚر پانہٕ محمد رسول اللہ۔ مےٚ گوٚژھ رٲضۍ گژھُن خداے تعالیٰ، چلو، یہِ مال چھُ خداے سُنٛد دیُتمُت۔ قرآن چھُ ونان، ینفقون اموالہم فی سبیل اللہ، یِم پنُن مال کرن خرٕچ خداے سٕنٛز وتہِ منٛز، تِمن ہسا چھِ ایمان والٮ۪ن ہٕنٛز کیٛاہ علامت آسان۔ بہٕ تہِ گژھٕ ہا تتھ آیڈنٹِٹی منٛز، بہٕ تہِ گوٚژھُس تتھ فہرستس منٛز یُن۔ تو اکھ خیال آو، اتھ خیالس چھُ بُتھِ آسان کیٛاہ؟ گڑٲے کرٕنۍ۔ صحیح کرِس أمِس تام، الٹہٕ کرِس أمِسٕے تام۔ کتھ آیہِ سمجھ؟ توے اگر کُنہِ وِزِ انسان ہٲبتھ تہِ کٲنٛسہِ کرِ، یاد گژھِ تھاوُن، لیکن اندر سے اخلاص ہو۔ امپریشن بڑاونہٕ خٲطرٕ نہٕ، دباو بناونہٕ خٲطرٕ نہٕ، کوٚرُن ہٲبتھ۔ یہ طالب علم ہے، یہ شاگرد ہے، یہِ گوٚژھ امہِ بُرٕ کامہِ نِش نٮ۪بر یُن۔ بیٛاکھ گوٚو، یہِ گوٚژھ وَنُن گامَس، نہ حظ، پٔزۍ پٲٹھۍ چھِ زبردست ہٲبتھ کرن وول فلٲنۍ نفر۔ تہٕ ڈر۔ اخلاص چھُ ہُہ، حالانکہ ہٲبتھ کوٚرُن، مگر مقصد کیٛاہ چھُس؟ أمۍ سٕنٛز وَتھ گٔژھ نہٕ گژھٕنۍ ڈیٚلہِ، یہِ گوٚژھ خدا نخواستہ غلط کارن، بلد کارن لگُن۔ وَلَئِنِ اتَّبَعْتَ أَهْوَاءَهُمْ بَعْدَ الَّذِي جَاءَكَ مِنَ الْعِلْمِ۔ یا رسول اللہ صلی اللہ علیہ وسلم، اگر حق علم یِنہٕ پتہٕ، بعد ما، بعد الذي جاءك، بعد، یعنی پتہٕ، تمہِ پتہٕ، الذي جاءك، یُس آو تۄہہِ نِش، دلیل قطعی کے ذریعے، قرآن کے ذریعے آو حق، من العلم، یعنی علمُک اکھ یُس خزانہٕ آو تۄہہِ نِش، یا رسول اللہ صلی اللہ علیہ وسلم، اگر یہِ یِنہٕ پتہٕ تہِ ممکن، اگر اتباع گٔے تِہنٛدٮ۪ن تِمن خواہشاتن ہٕنٛز، یِم یہود و نصارا ٲسۍ پنٕنۍ پیش کران، تیٚلہِ کیٛاہ گژھِ؟ ما لک من اللہ من ولی ولا نصیر۔ کیازِ تِم دِنو تۄہہِ دھوکہٕ، یہِ چھُ دیٖن۔ اور دیٖنُک اتباع کرنہٕ پتہٕ چھُ خداے سُنٛد مدد آسان۔ دیٖنُک اتباع کرنہٕ پتہٕ کیٛاہ چھُ آسان؟ خداے سُنٛد مدد۔ یُس دیٖنُک اتباع کرِ، یُس دیٖن فالو کرِ، خداے سُنٛد مدد چھُ یِوان۔ خداے سُنٛد مدد۔ یہ طے ہے، یہ وعدہ ہے۔ اللہ کا وعدہ حق والوں کے ساتھ یہی ہے کہ تُہۍ کٔرِو میانہِ دیٖنٕچ معاونت، بہٕ کرمو یورٕ معاونت۔ ان تنصروا اللہ ینصرکم۔ تُہۍ کٔرِو میانہِ دیٖنُک معاونت، مدد، معنی گوٚو میٲنِس دیٖنس کٔرِو آبیٲری، تتھ بٔرِو گۄڈ۔ بہٕ کیٛاہ کرو یورٕ؟ ینصرکم، بہٕ کرو تۄہہِ مدد یورٕ۔ بہٕ کرمو تُہنٛدۍ قدم جماو بہٕ۔ تیٚلہِ گژھیو نہٕ تۄہہِ زلزل کینٛہہ، تیٚلہِ کھوژِو نہٕ تُہۍ کینٛہہ، تیٚلہِ ڈگمگٲیِو نہٕ تُہۍ کینٛہہ۔ کتھ چھِ حض یِوان سمجھ؟ تو چنانچہ یتھ منٛز آو یِہے آیتس منٛز اشارٕ دِنہٕ کہ پس اگر ہسا گٔے تِہنٛزن اتباعن، تِہنٛدٮ۪ن ہوان اتباع، تِہنٛدٮ۪ن خواہشاتن ہُنٛد اتباع یُس تِمو غلط چھُ گوٚڑمُت، اور تُہۍ کیٛاہ سمجھِو، تِم کیٛاہ چھُ یہِ کران پیش دیٖن؟ دیٖن پتہٕ کیٛاہ چھُ آسان؟ خداے سُنٛد مدد۔ لیکن یاد تھٲیزیو، خداے سُنٛد مدد آسہِ نہٕ، خداے سُنٛد مدد چھُ حقس سۭتۍ۔ خداے سُنٛد مدد چھُ، اور یہ حق نہیں ہے۔ یہ حق کیوں؟ جب اللہ کے نبی محمد رسول اللہ صلی اللہ علیہ وسلم دنیا میں آئے، اب کوئی چیز قابل اتباع نہیں رہی۔ فرمو، ما لک من اللہ من ولی ولا نصیر، آپ کا کوئی خدا سے بچانے والا نہ یار نکلے، نہ ولی، نہ مددگار۔ تیٚلہِ آسی نہٕ کانٛہہ یار و مددگار خدایس نِش بچاون وول، کینٛہہ۔ خدایہِ سٕنٛدِ عذاب نِش بچایہِ نہٕ کٕہٕنۍ، یوٚتام نہٕ خدایہِ سٕنٛدِس کتھ منٛز یِمو أسۍ، آغوشس منٛز یِمو أسۍ، خدایہِ سٕنٛز رہبری منٛز یِمو أسۍ۔ الذین آتیناہم الکتاب یتلونہ حق تلاوتہ، وۄنۍ گٔے اوٚتام ٲسۍ کم یِمو ہمیشہِ کوٚرُکھ بیزٲری، یِمو ہمیشہِ کٔرٕکھ مخالفت۔ وۄنۍ چھِ لاسٹ آیتہِ منٛز، امہِ رکوٗچ لاسٹ آیتہِ منٛز کیٛاہ؟ کہ تِمن ہُنٛد تذکرٕ یِمو حق سمجھِتھ حقُک مون تہٕ زون۔ الذین آتیناہم الکتاب، جن لوگوں کو ہم نے کتاب، کتاب سے مراد چھِ تورات تہٕ انجیل، یِمویو منٛز، یِمویو یہود و نصارو منٛز، یِمن اَسہِ کتاب کٔر عطا، یِمن اَسہِ کتاب کٔر عطا۔ پتہٕ یتلونہ حق تلاوتہ، بشرطے کہ، شرط چھِ یہِ، شرط چھِ یہِ، کنڈیشن چھِ یہِ کہ تِمو کٔرٕکھ تمِچ صحیح معنن منٛز تمِچ تلاوت یُس تمیُک حق اوس۔ یعنی تلاوتُک معنی یِم تلاوتٕکۍ حقوٗق چھِ، کتاب اللہ پرنٕکۍ یِم حقوٗق چھِ، تِم سٲری أنِکھ بجا، تِم سٲری أنِکھ کیٛاہ؟ سرانجام۔ فرمووُکھ، اولئک یؤمنون بہ، تِمے گٔے یِمو خدایس پٮ۪ٹھ ایمان اوٚن۔ ایسے لوگ اس پر ایمان لے آتے ہیں، تِمے چھِ انان خدایس پٮ۪ٹھ ایمان، تِمن چھُ خدایس پٮ۪ٹھ تیٚلہِ کیٛاہ؟ ایمان۔ وٕچھِو، یتلون حق تلاوتہ معنی گوٚو، ہم گویا ٲسۍ تورات پران، مگر ٲسۍ پران پننہِ مزٕ چہِ جایہِ، یِم پانس آسان کیٛاہ باسان؟ مزٕدار جایہِ۔ یہِ چھِ سانہِ گوٕ یہِ آیت، یہِ چھِ سانہِ گوٕ یہِ حُکم۔ اور یُس تِمن اوس باسان ذرا کرٛیوٗٹھ دیٖنِ متیٖنس، تتھ ٲسۍ تِم یژھان کیٛاہ کرُن؟ تبدیٖلی۔ کیٛاہ ٲسۍ یژھان؟ تبدیٖلی۔ تحریٖف کرٕنۍ۔ کیٛاہ ٲسۍ یژھان؟ تحریٖف کرٕنۍ۔ اور تحریٖف چھُ آسان لفظی تہِ، تحریٖف چھُ آسان معنوی تہِ۔ لفظی تہِ ٲسۍ تِم یژھان کٹاو کرُن، ٹھیٖک، معنوی ٲسۍ کٹاو یژھان، یُس تِمن ٲس آسان باسان پانس منٲفی، سُہ اوس نہٕ پتہٕ تِہُنٛد عٲلِم تہِ ونان۔ تمے موٗجوٗب چھِ عٲلمس خٲطرٕ یہِ حُکم کہ بھائی، جو حق کی بات ہے، گو کہ آپ کے لیے یہ کڑوی ہو، اس کو بھی کہو، اس کو بھی۔ کتھ آیہِ سمجھ؟ کیازِ؟ گوٚو تِہنٛدۍ اہل علم یِم ٲسۍ، یِمن خٲطرٕ پتہٕ قرآنن ووٚن، احادیثن منٛز آیہِ سٮ۪ٹھاہ مذمت تِمن بیان کرنہٕ۔ علماء یہودن خٲطرٕ آیہِ کیٛاہ پتہٕ کرنہٕ؟ مذمت۔ کیوں؟ اس لیے کہ وہ حق والی وہ بات ہی ان کو نہیں پہنچاتے تھے۔ لہذا ییٚمہِ دورٕکۍ یِم چھِ، یا ییٚمہِ ایرہٕکۍ، ییٚمہِ زمانٕکۍ یِم آسن، یِمو علوم نبوت یعنی حضور والا علم آسہِ پوٚرمُت، لیکن تِمن خٲطرٕ تہِ چھِ یِہوٚے ضٲبطہٕ، یتلونہ حق تلاوتہ، تِمن چھِ تلاوتٕکۍ حق، تِمن منٛز یِم طریٖقہ کار چھِ، یُس اسلوب چھُ، یُس نبوی علومن ہُنٛد آداب تہٕ طریٖقہٕ چھُ، تِمن ساروین منٛز من و عن، ہاں، ما لہ و ما علیہ چھِ اتھ ونان، ما لہ و ما علیہ، جو اس کے دائیں بائیں تمام اس کے ملحقات اس علوم نبوت کے ہیں، وہ تمام کے تمام اس کے ساتھ پیش کرنے ہیں۔ کتھ آیہِ سمجھ؟ یعنی اگر تٔمِس چھِ ونٕنۍ کانٛہہ کتھ، اگر تتھ منٛز تٔمِس کرٛیچھر کانٛہہ پانس متعلق چھِ یِوان، اس کو وہ بھی کہنی ہے۔ ممکن چھُ تمہِ سۭتۍ ما کرن تٔمِس تنخواہ کم؟ کوئی بات نہیں ہے۔ ممکن چھُ تمہِ سۭتۍ ما میلہِ نہٕ تٔمِس عیٖدیان کینٛہہ؟ کوئی بات نہیں ہے۔ ممکن چھُ تمہِ سۭتۍ ما میلن نہٕ تٔمِس تحفہٕ تحائف کینٛہہ؟ کوئی بات نہیں ہے۔ یِہوٚے چھِ کلیئر کتھ چھِ یی۔ یتلونہ حق تلاوتہ۔ پتہٕ کیٛاہ؟ اولئک یؤمنون بہ، تِمے چھِ خدایس پٮ۪ٹھ ایمان انن وٲلۍ۔ ومن یکفر بہ فاولئک هم الخاسرون۔ اور یِم انسان، یِم خداے تعالیٰ ہس منکر آسن، ومن یکفر بہ، یِم خداے تعالیٰ ہس، اور جو شخص نہ مانے گا، نقصان کس چھُ؟ نقصان چھُنہٕ خدایس، نعوذ باللہ، نعوذ باللہ، خدایس چھُنہٕ نقصان کینٛہہ۔ پورا عالم اگر اللہ کا منکر ہو جائے، اللہ کا کوئی نقصان ہونے والا نہیں۔ اور پورا عالم اگر اللہ کا تابع ہو جائے، اللہ کے میں کوئی بڑائی والا مسئلہ، کیونکہ سُہ ما چھُ ووٹو سۭتۍ نعوذ باللہ بنیومُت، سُہ ما چھُ کٲنٛسہِ ہٕنٛدِ ذہنیت سۭتۍ بنیومُت، سُہ ما چھُ کٲنٛسہِ ہٕنٛدِ سوچنہٕ سۭتۍ بنیومُت۔ وہ تھا، وہ ہے، وہ رہے گا۔ وہ ازل سے ابد تک کی ذات ہے۔ کتھ آیہِ سمجھ؟ یتھ چھُ یی سمجھُن۔ قرآن ونان، ومن یکفر بہ، اور یُس اللہ تعالیٰ ہس منکر گژھِ، شریعتُک منکر آسہِ، تٔمِس چھُ خیال آسان، بہٕ چھُس وقتہٕ کِس امام صٲبس ہٲبتھ پاوان، بہٕ چھُسے نہٕ نماز پران کینٛہہ، مےٚ چھِی نہٕ یِوان نماز کینٛہہ۔ ہاں، یِم سٲری، بہٕ چھُسے نہٕ قرآن، بہٕ چھُسے نہٕ یِمن پتہٕ پتہٕ پکان کینٛہہ۔ بھائی، آپ کا نقصان ہے، اس کا تھوڑی نا ہے۔ ومن یکفر بہ فاولئک هم الخاسرون۔ تِم چھِ تاوان زد، تِم چھِ پانے تاوان زد، تِم چھِ پانے تاوان زد۔ خاسرون، خسارٕ وٲلۍ چھِ تِم۔ تاوان پیوٚو تٔمسٕے انسانس پانس ذاتس، ییٚمۍ شریعت ترٛوو، ییٚمۍ خدا ترٛوو، خداے سُنٛد رسول خدا صلی اللہ علیہ وسلم ترٛوو۔ بہرحال، سبق پرو أسۍ یُتُے، مےٚ باسان، کِنہٕ بیٚیہِ وَنہٕ پرو؟ پرو أسۍ بیٚیہِ تھوڑا؟ چلو۔ یا بنی اسرائیل اذکروا نعمتی التی انعمت علیکم وانی فضلتکم علی العالمین واتقوا یوما لا تجزی نفس عن نفس شیئا ولا یقبل منها عدل ولا تنفعها شفاعة ولا هم ینصرون۔ قرآن پاکُک ارشاد چھُ بنی اسرائیلس بیٚیہِ اَکہِ لٹہِ۔ یہِ چھُ یِوان تِتھے پٲٹھۍ کہِ پیار محبت سان یِوان اولادس وننہٕ، ہاں، پننِس گوٚبرس ونان مول، گوٚبرا، یوٗتاہ یہِ تہِ کوٚر مےٚ چانہِ خٲطرٕ، یہِ تہِ کوٚر مےٚ چانہِ خٲطرٕ، ژےٚ نا پزی نہٕ میٲنۍ یہِ نتھ ژٹٕنۍ کینٛہہ، ژےٚ نا پزی نہٕ میٲنۍ بدنٲمی کرٕنۍ کینٛہہ۔ اللہ تعالیٰ بنٲیِن اسہِ پنُن پوٗرٕ یہِ حظ یہِ متبع شریعت اور بیٚیہِ بنٲیِن تابع دار پننٮ۪ن بڑٮ۪ن، بالخصوص پننٮ۪ن والدین۔ یاد تھٲیزیو، ییٚمۍ پننِس مٲلِس ماجہِ ہٕنٛز اتباع صحیح معنن منٛز کٔر، مانُن زانُن کوٚر، اطاعت کٔر، سیریسلی، وہ کامیاب ہوتا ہے، وہ کامیاب ہوتا ہے۔ جو مان کے چلا، وہ کامیاب ہوتا ہے۔ بظاہر باسہِ تٔمِس، نہ، اَتہِ چھُ پٮ۪وان واریاہ مےٚ کَرُن کیٛاہ؟ ترٛاوُن پٮ۪وان۔ اَدٕ وقتی طور پے ترٛاوُن، مگر لیکن یہِ تہِ چھُ تھاوُن یاد، لا طاعة لمخلوق فی معصیة الخالق۔ اللہ کی نافرمانی جہاں لازم آتی ہو، وہاں آپ کو کسی کی اتباع کرنی۔ اور خدا تہٕ نبی ما وَنہِ پننہِ نافرمٲنی ہُنٛد، نعوذ باللہ، نعوذ باللہ۔ مگر ممکن چھُ انسان وَنہِ پننہِ خود غرضی منٛز، سیلفشنس چھِ آسان کٲنٛسہِ منٛز، سُہ وَنہِ پننہِ خود غرضی منٛز، میون بن ژٕ۔ لیکن تمہِ سۭتۍ اگر خدا تہٕ نبی سٕنٛز شریعتس منٛز یِوان چھِ درٛاڑ لٲزم، تمہِ وِزِ کٔرۍزٮ۪ن تِمن ہٕنٛز اتباع۔ ویسے امید ہے ہمارے والدین ہمیں غلط چیزوں کی، کیا نام اس کا، فرمائش نہیں کریں گے۔ تِم کرن نہٕ اسہِ غلطٕچ باوتھ ہرگز کینٛہہ۔ چلیے۔ یا بنی اسرائیل اذکروا نعمتی التی انعمت علیکم وانی فضلتکم علی العالمین۔ اتھ آیتہِ چھُ آلریڈی دۄیہِ لٹہِ گوٚمُت ترجمہٕ، یہِ چھُ ترٛیٚیِمہِ پھِرِ یتھ سپاہہِ منٛز۔ کٔژِ لٹہِ؟ ترٛیٚیِمہِ پھِرِ۔ لہذا دائم ما کھۄژِ، ترجمہٕ چھُ اتھ سہل۔ اے اسرائیل کی اولاد، اے اولاد یعقوب، یاد رکھو، تُہۍ کٔرِو تِم نعمتہٕ یاد، یِم مےٚ تۄہہِ بار بار انعام چھِمو کٔرمٕژ۔ یِم مےٚ تۄہہِ بار بار کیٛاہ چھِمو کٔرمٕتۍ؟ انعام۔ سٮ۪ٹھاہ چھِمو کٔرمٕتۍ انعامات تۄہہِ پٮ۪ٹھ۔ اور وَأَنِّي فَضَّلْتُكُمْ عَلَى الْعَالَمِينَ۔ ہاں، اور مےٚ کوٚرمو تۄہہِ فضیلت عطا۔ مےٚ کوٚرمو تۄہہِ، دِژمو فضیلت۔ کتھ پٮ۪ٹھ؟ پوٗرٕ عالمس پٮ۪ٹھ۔ کوٗر؟ ہاں۔ یہِ چھُنہٕ مطلب یہِ کینٛہہ، یہِ تہِ تھاوُن ذہنس منٛز۔ بعض اوقات یِوان اَمہِ سۭتۍ یہِ ذہنس منٛز کٲنٛسہِ، اَمیُک مطلب گوٚو بنی اسرائیل چھا بنی اسماعیل کھۄتہٕ تھوٚد؟ نہیں، جواب ہے نہیں، ایسی بات نہیں ہے۔ بنی اسرائیل، بنی اسرائیل تو ہے، لیکن رسول اللہ صلی اللہ علیہ وسلم کی امت کی افضلیت تواتر سے ثابت ہے۔ کس سے ثابت ہے؟ تواتر سے ثابت ہے۔ مسلسل احادیث سے ثابت ہے۔ ادٕ تیٚلہِ کیٛاہ مطلب چھُ؟ یہِ چھُ أکِس خاص ایراہس منٛز تِمن آمُت وننہٕ۔ آج تو بنی اسرائیل کا مسئلہ ہی نہیں ہے بحیثیت دین۔ بحیثیت دین ما چھُ آز؟ آز چھُ تمام عالمس بنُن کیٛاہ؟ دینس منٛز بنی اسماعیلی دینُک فالوور۔ چھُنہٕ حض بنُن؟ کتھ چھا یِوان سمجھ؟ تۄہہِ آو نہٕ شاید یہِ واضح کتھ سمجھ کینٛہہ۔ دیکھو، بنی اسرائیل کو قرآن نے کہا، مےٚ دِژمو تۄہہِ فضیلت۔ ٹھیٖک؟ امہِ سۭتۍ یی ذہنس منٛز، تیٚلے چھِ بنی اسماعیل یُس حضور والی امت چھِ، یہِ چھِ تیٚلہِ کم لور درجہٕ؟ جواب چھِ نہ۔ کیوں؟ پہلی بات ہے کہ اس کی اہمیت اور اس کی ارفع اعلیٰ پن وہ احادیث اور دیگر روایات سے ثابت ہے۔ گوٚو اکھ کتھ۔ دوٚیِم چیٖز چھُ، اور قرآن چھُ، "کنتم خیر امۃ اخرجت للناس"۔ اور امیُک مصداق چھُ حضور والی امت۔ دوٚیِم چیٖز چھُ اتھ منٛز یہِ، اتھ منٛز چھُنہٕ دوامُک لفظ کِہیٖنۍ۔ دوام معنی گوٚو کنٹینیوسلی چھَنہٕ یہِ پریزنٹ کنٹینیوس خٲطرٕ چھَنہٕ یہِ کوٚرمُت استعمال۔ یہِ چھُ آمُت وننہٕ وقتی طور۔ تمہِ وقتہٕ ہسا دِژمو مےٚ تۄہہِ فوقیت، کیونکہ آپ کے بہت سارے تقاضے پورے کیے گئے آپ کے من کے موافق۔ جوں ہی آپ نے کہا من و سلویٰ، تو فوراً ہم نے دسترخوان بھیج دیا۔ کتھ چھا یِوان سمجھ؟ وادی تیہ میں، اس گرم وادی میں، میں نے آپ کی توبہ فوراً قبول کر لی۔ مےٚ بچیمو تُہۍ خبر کۭتیو عذاب نِش۔ فرعون ژھٕنیو تۄہہِ نیست نابوٗدٕے کٔرِتھ۔ میں نے اس میں آپ کی حفاظت کی، یہ مسئلہ ہے۔ وَإِنِّي فَضَّلْتُكُمْ عَلَى الْعَالَمِينَ۔ وَاتَّقُوا، اور کھوژِو، یوماً، تُہۍ کھوژِو، ڈرو، احتیاط کر لو اور تم ڈرو ایسے دن سے۔ یوماً، یوماً چھُ منصوب، امے موٗجوٗب ظرف ہے، موقع ہے یہ، ٹھیک ہے۔ لا تجزی نفس عن نفس شیئا، جس میں کوئی شخص کسی شخص کی طرف سے نہ کوئی مطالبہ ادا کرنے پاوے گا اور نہ کسی کی طرف سے کوئی معاوضہ قبول کیا جائے گا۔ فرمووُکھ، اس وقت سے بچو، یعنی قیامت کے دۄہ، یوم الدین، مالک یوم الدین یتھ ونو۔ تمہِ وِزِ آسہِ جزہُک تہٕ سزہُک کُس مٲلِک؟ حضرت اللہ۔ لہذا کوئی اپنا بدلہ چکا ہی نہیں سکے گا، نہ ہیٚکہِ دِتھٕے کینٛہہ۔ اور بیٚیہِ، ولا یقبل منها عدل، تمہِ دۄہ گژھِ نہٕ کٲنٛسہِ ہُنٛد یہِ انصافُک ترازو، کٲنٛسہِ ہُنٛد معاوضہٕ گژھِ نہٕ قبوٗل کِہیٖنۍ۔ ولا تنفعها شفاعة، نہ واتنایس کٲنٛسہِ ہٕنٛز شفاعت نفع۔ امہِ سۭتۍ چھُنہٕ ہرگز یہِ انکار کِہیٖنۍ کہِ شفاعت ہسا چھِ امہِ سۭتۍ ختم، نہ۔ امہِ سۭتۍ چھُ یہِ مطلب کہِ بھائی، پننہِ ذات سۭتۍ ہیٚکہِ نہٕ کٕہٕنۍ تہِ کینٛہہ کٔرِتھ۔ جناب نبی اکرم صلی اللہ علیہ وسلمن میلہِ اذنِ شفاعت۔ کیا میلہِ؟ اذنِ شفاعت۔ تو یہاں نبی کو بھی اذنِ شفاعت کا مسئلہ گیا، عوام کی تو بات ہی نہیں۔ عوام کتہِ ہیٚکہِ کانٛہہ کٲنٛسہِ کٔرِتھ، دَپٮ۪س، "نہ حض، بہٕ بچاوتھ ژٕ، وَلہٕ بہٕ بچاوتھ ژٕ، کینٛہہ نہ چھُنہٕ پرواے، وَلہٕ میانہِ موٗجوٗب کر ژٕ یہِ چیٖز، تتہِ بچاوتھ بہٕ ژٕ۔" ییٚتہِ وَنٮ۪س، دَپٮ۪س، "چلو، ییٚتہِ آز اوسُکھ نہٕ ژٕ سکوٗل گوٚمُت کینٛہہ، بہٕ وَنَے تَتہِ وۄستادَس، چلیو، ییٚتہِ چلیو۔" ٹھیٖک، مگر تَتہِ ما چلہِ یہِ ہِش کَتھ؟ تَتہِ ما آسہِ، تَتہِ آسہِ تکلمس منٛز مۄہر۔ تَتہِ آسہِ نہٕ کٲنٛسہِ حقٕے یہِ کَتھ کرنُک کِہیٖنۍ حض۔ تِتھی ووٚنُکھ، تَمہِ دۄہ نِش احتیاط کٔرِو، بٔچِو، تَتھ دۄہَس کھوٗژِو، ییٚمہِ دۄہ مسلہٕ آسیو یہِ کہِ کانٛہہ نفس، کانٛہہ ذات، اور یہِ چھُ نفس عام، نفس چھُ لفظ کیٛاہ؟ عام، نکرہ ہے یہ، نکرہ ہے، غیر معینہ اس کو کہتے ہیں۔ کانٛہہ تہِ چھُ یہِ، یہ معرفہ نہیں ہے۔ کانٛہہ تہِ نفس کرِ نہٕ کٲنٛسہِ نفسس سۭتۍ کیٛاہ برابری کینٛہہ، کرِ نہٕ تٔمِس جزا سزاہس منٛز کرٮ۪س نہٕ کانٛہہ یار برادری چلٮ۪س نہٕ کِہیٖنۍ، اور نہ چلہِ کٲنٛسہِ ہٕنٛز شفاعت واتنایہِ فٲیدٕ۔ ولا هم ینصرون، اور جبکہ، اور دوٚیِم چیٖز چھُ اتھ منٛز یہِ تہِ شرط، تنفعها شفاعتس منٛز چھُ ایمان نہ ہونا، ایمان، یعنی اگر ایمان نہیں ہے، شفاعت کوئی نہیں کرے گا، اور اگر کرے گا بھی کوئی، اس کی شفاعت قبول نہیں ہوگی۔ کیازِ؟ ایمان وٲلۍ سٕنٛدِس حقس منٛز آسہِ شفاعت قبول۔ اس لیے چھُ حضرت تھانوی علیہ رحمہ لیوٚکھمُت برونٛہہ کنہِ اتھ بریکٹس منٛز، اور نہ کسی کو کوئی سفارش، جبکہ ایمان نہ ہو، مفید ہو۔ یعنی ایمان نہ آسہِ، پتہٕ اگر تٔمِس شفاعت خبر کُس کرِ ہے۔ دیکھو، نبی نہیں کرے گا نا، کیونکہ وہ بے ایمانوں کی تو کہاں شفاعت کرے گا؟ کرِ ایمان والٮ۪ن شفاعت۔ بس اگر تٔمِس دَپہِ ہے کانٛہہ، ییٚتہِ دِیَس راے کانٛہہ، دَپٮ۪س، "بہٕ کرے شفاعت۔" بھائی، ایمان ہی نہیں ہے، ایمان شرط ہے شفاعت کے لیے، مفید نہیں ہوگی اور نہ ان لوگوں کو کوئی بچا سکے گا۔ نہٕ بچایہِ تِمن تَمہِ وِزِ کانٛہہ اِنسان کِہیٖنۍ۔ کتھ آیہِ سمجھ؟ اللہ تعالیٰ دِیِن ؤنِتھ بوٗزِتھ زیادٕ عمل کرنُک توفیٖق۔ بس اکھ کتھ چھِ مےٚ عرض کرٕنۍ، تُہۍ ہیٚکِو نیٖرِتھ حض۔ اکھ کتھ چھِ مےٚ عرض کرٕنۍ، تُہۍ تہِ تھٲیِو یاد، تُہۍ تہِ چھِو بہرحال بُزرگانِ دیٖنٕے، تُہۍ چھِو نہٕ لۄکٕٹۍ وۄنۍ کِہیٖنۍ، یعنی تُہۍ تہِ چھِو، مطلب، زُبیر الدیٖنس مُتعلِق چھِو گرِ کامہِ تہِ۔